چھِ پھٔسِتھ یاد اَتٮ۪تھ کُنہِ جایہِ، ہُتھ گنٛڈس پٮ۪ٹھ۔ اَتٮ۪تھ چھِ ناوِ اَسہِ کنٹرول گژھان کینٛہہ، اَسہِ چھِ پننِس جانس اَتٮ۪تھ خطرٕ۔ أسۍ چھِ کوٗشِش کران پتہٕ اَتہِ پٮ۪ٹھ ژلنٕچ۔ اَمہِ بۄنہِ کِنۍ، اَمہِ گنٛڈٕ برٛونٛہہ کِنۍ یُس ییٚتہِ ژٔکٕر گژھان چھِ، سُہ چھِ کھٮ۪وان آب یِتھ کٔنۍ ولگتن واریاہ۔ سُہ ہیٚکہِ اَمہِ تٔلۍ تہِ گٔژھِتھ۔ اَتھ چھِ جگہ واریاہ وُلٹہٕ جگہ اَمہِ تٔلۍ۔ یُس ہوٚتٮ۪تھ چھِ گنٛڈ، ییٚتٮ۪تھ أمۍ وۄٹھ لٲجمٕژ چھِ، اَمہِ بۄنہِ کِنۍ چھِ اَتٮ۪تھ درمیان چھِ سیٖکھ، پرٛانہِ کٔدلٕکۍ سیٖکھ۔ مُمکِن چھِ تَتھ سیٖکَس منٛز ما ہیٚکہِ پھٔسِتھ۔ تَتھ نکھٕ چھُنہٕ واتان کٕہٕنۍ۔ تَتٮ۪تھ چھُنہٕ واتان کٕہٕنۍ۔ ییٚتٮ۪تھ حظ یہِ چڑٲے وَسوٕنۍ چھِ۔ بِلکُل، بِلکُل۔ اَتٮ۪تھ چھِ سیٖکھ پرٛانہِ کٔدلٕکۍ۔ تِم سیٖکھ چھِ وُنہِ تہِ موٗجوٗد یِتھَے کٔنۍ۔ تہٕ وۄنۍ اگر تَتہِ تہِ آسہِ نہٕ أمۍ کنٹرول کوٚرمُت کِہیٖنۍ، یُس وۄنۍ ہُہ بُنِم کٔدٕل چھُ، اَتھ چھُ یہِ کٔدٕل پیومُت، سلیب چھِ تَتھ ییٚمہِ آیہِ روٗزمٕژ لَروُن۔ یُس تہِ بَلاے یورٕ وَسان چھِ، لاش وَسہِ یا چاروٲے وَسہِ یا کانٛہہ تہِ وَسہِ، سُہ چھُ تَتھ تَل گژھان۔ تَتھ چھُنہٕ کنٹرول کِہیٖنۍ، تَتہِ تہِ ہیٚکہِ نہٕ سُہ نٮ۪بر گٔژھِتھ کِہیٖنۍ، سُہ چھُ بِلکُل تٔتھۍ تَل۔ سرکارَس اَسہِ کَریٛاو اوترٕ پٮ۪ٹھ مُطالبہٕ، یَتھ گوٚژھ سُہ سلیب تھوٚد وۄتھٕنۍ تہٕ اَسہِ نَنہِ ہے سورُے دِلُک سکوٗن بیٚہہِ ہے اَسہِ۔ آ، سُہ لاش ہیٚکہِ ہے کُنہِ تہِ جایہِ لٔگِتھ۔ تہٕ اَسہِ چھِ یِوان ذہنَس منٛز، لاش اگر یورٕ وَسہِ تہِ، سُہ گژھِ تَتھ تَل، سُہ ہیٚکہِ نہٕ تَمہِ تَل نیٖرِتھ کِہیٖنۍ۔ تِم تھٔرۍ زٕ روٗدۍ اَسہِ بٔڑ وۄنٛدِ مَزَر یَتھ سوپرَس منٛز۔ بیٚیہِ گٔژھ اَتھ کٔدلَس گٔژھ یِنۍ تار لاگنہٕ، یُس تار ییٚمہِ تارِ سۭتۍ ژھانٛڈان چھِ، تِم گَب گٔژھۍ یِنۍ بنٛد کرنہٕ تہٕ آیِنٛدٕ خٲطرٕ گژھِ ہے نہٕ یُتھ واقعہ کِہیٖنۍ۔ سُہ ٹھہرِ ہے نہٕ گۄڈٕنٮ۪تھ تھپھ کرنَس تہٕ سُہ کَتہِ دِیہِ ہے وۄٹھ؟ اَسہِ چھِ وٕنکٮ۪س لوٗکھ تہِ، وٕنکٮ۪س یہِ کیٛاہ کۭتیٛاہ تماشہٕ گیٖر چھِ ییٚتٮ۪تھ۔ وٕنکٮ۪س چھُنہٕ کانٛہہ تماشہٕ گیٖرا یہِ سونٛچان، أکیٛاہ آے ہوٚتٮ۪تھ، دِژٕکھ کَنہِ دٔرِتھ، بَنووُکھ یہِ تہِ وۄبال اَکھ، یہِ تہِ بَنووُکھ اَکھ وۄبال اَکھ۔ یہِ چھُ وٕنکٮ۪نَس چھُنہٕ یہِ کینٛہہ، کھٔسِن آبَس زٕ گز، بَنیٛاو یہِ بوٚڑ وۄبال سانہِ خٲطرٕ۔ أسۍ چھِ گاڈَس ماہی گیٖر، أسۍ چھِ کَران یِہوٚے کٲم۔ اَسہِ چھِ پٔتمہِ، فی الحال مےٚ تہِ گٔے 50 ؤری یَتھ نایہِ منٛز پَکان، سٲنۍ مٲلۍ تہِ ٲسۍ، مگر اَسہِ وٕچھ نہٕ گورمٮ۪نٛٹٕکۍ طرفہٕ کِہیٖنۍ۔ تَتہِ مٔزیٖد دِتُکھ اوترٕ لَگوٕ 6 دۄہَن ژھٲنٛڈِتھ، یِمو ہسا رٔٹۍ 3000-3000 رۄپیہِ۔ چایہِ کَپ اَکھ چھُ چومُت اَسہِ۔ تَمہِ پَتہٕ تہِ دِتُکھ لَگوٕ۔ اَسہِ چھُنہٕ فِشریٖز طرفہٕ کانٛہہ اِمداد، نہ کہِ یہِ کیٛاہ نۄم نایہِ چوٗنٛکۍ چھِ گورمٮ۪نٛٹ، مِثال، اَسہِ چھِنہٕ یہِ لٔکٕر تہِ چھِنہٕ اَسہِ دِوان کِہیٖنۍ۔ اَسہِ گٔے مِثال 45 ؤری گٔے مِثال مےٚ ناو چلاوان۔ 45 ؤرین منٛز چھِ اَکہِ ساتہٕ مےٚ دِژمٕژ یِمو لٔکٕر یَتھ نایہِ یٲژَن، یُس 50 چھِ ییٖژہن۔ اِنشاءاللہ، اِنشاءاللہ، اَسہِ چھِ کوٗشِش جٲری۔ أمۍ سٕنٛز لاش اگر کُنہِ ساتہٕ أسۍ تُلو، یہِ مِشن گوٚژھ وۄنۍ بنٛد گژھُن۔ اَتھ چھُنہٕ وۄنۍ ٹایم کِہیٖنۍ، ژھانٛڈنُک ٹایم، یہِ چھُ ٲٹھِم دۄہ۔ اَتٮ۪تھ ہیٚکہِ ڈیمیج، نٔو ڈیمیج تہِ ہیٚکہِ گٔژھِتھ۔